السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، جس بھائی کی آپ سکرین پہ تصویر دیکھتے ہو، دوستو، یہ ایک گاڑی کا ڈرائیور تھا، اس کی گاڑی چوری ہو گئی ہے، کسی نے اس کی گاڑی چرا لیا ہے۔ اب اس کی یہی گزارش ہے، میری مدد کیجیے۔ کمنٹ سیکشن میں میں نے ان لوگوں کا نمبر بھی دیا ہے اور گاڑی کا نمبر بھی دیا ہے۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس بھائی کی گاڑی واپس مل سکے۔ اب یہ کہتا ہے، میں کیا جواب دوں گا اس گاڑی کے مالک کو؟ چلو دوستو، آپ بھی اس بھائی کی ایک ویڈیو کلپ دیکھ لیجئے۔ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کی چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ بایِک، بایِک۔ کَتہِ چھےٚ بایِک؟ گرِ، گرِ۔ مُصیٖبتس لوٚگُس۔ بہٕ اوسُس مٲلکَس منٛز گٲڑۍ چلاوان، مگر گٲڑۍ نیٖکھ سیوٚدَس پٮ۪ٹھ۔ گٲڑۍ کٔژِ بجہِ نِیاے ژےٚ؟ صُبحٲے 6 بجہِ نیٖکھ گٲڑۍ تُلِتھ۔ راتھ۔ یَوٕ راتَس منٛز نیٖکھ تُلِتھ۔ میون عیال کوٚت گژھِ وٕنکیٚنَس؟ بہٕ لوٚگُس مُصیٖبتَس، میٛانہِ رسوٗلِ خۄدایا، مےٚ کر آزاد۔ مےٚ چھُنہٕ وٕنکیٚنَس لَرِ تَلہٕ گاسہٕ۔ میٛانہِ رسوٗلِ خۄدایا۔ مےٚ دیٖتو مہربٲنی کٔرِتھ۔ أسۍ چھِ تمام گُزٲرِش کران پوٗرٕ سرینگرس، جموں کشمیٖرس کہِ کُنہِ جایہِ اگر گٲڑۍ آسہِ أمۍ سٕنٛز، مہربٲنی تہٕ مہربٲنی کٔرِتھ دیٖزیو اطلاع۔ گاڑِ نمبر چھِ JK04C 0160۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، یہِ چھِ جناب ڈرٛیور اتھ گاڑِ، أمۍ کٕم گۄناہ کٔرۍ؟ یہِ چھِ غریٖبی ماژ، أمِس چھِ رۄپیس 200 کامہِ دۄہ۔ أمِس بِچارَس چھِ، أمِس ٲس أتھۍ پٮ۪ٹھ۔ أمِس چھُ عیال بوٚڑ چھُ أمِس بِچارَس، مول موج غریٖب، یِم چھِ بسان کَتھ پٮ۪ٹھ؟ شَڈَس منٛز چھِ یِم بسان۔ أمِس بِچارَس کوٚرُکھ یہِ ظُلُم۔ اگر کُنہِ جایہِ پتہ آسہِ، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو یہِ ویٖڈیو شیئر، تہٕ کہِ پوٗرٕ دُنیاہَس واتہِ یہِ ویٖڈیو تہٕ اَسہِ لگہِ گٲڑۍ پاے۔ أمِس چھِ مہربٲنی تہٕ مہربٲنی۔ Mobile number? Mobile number چھُ أمِس، کیٛاہ چھُ موبایل نمبر؟ پَنُن نمبر وٕنکیٚنَس، مےٚ چھُ نمبر۔ 7006433477 چھُ مےٚ نمبر۔ مہربٲنی تہٕ مہربٲنی کٔرِو ویٖڈیو کٔرِو شیئر، تِکیٛازِ أمِس بِچٲرۍ سٕنٛز گٲڑۍ لگہِ پاے۔ أسۍ چھِ سیبُک سٹینڈ پٮ۪ٹھ، أمِس چھکھ نِمٕژ یہِ گرِ تل گٲڑۍ جناب۔ کر نِیاے؟ راتھ 6 بجہِ چھکھ یہِ نِمٕژ۔ اگر کُنہِ جایہِ أمِس پاے آسہِ، قرض آسہِ، توتہِ تِلہٕ ؤنِو اَسہِ، اطلاع کٔرِو، أسۍ یِمو تَتَن تہٕ أسۍ دِمو تِم پونٛسہٕ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ أسۍ چھِ مہربٲنی کٔرِتھ request from you, from Jammu and Kashmir to تمام سٹینڈن چھِ أسۍ گُزٲرِش کران، یہِ ویٖڈیو کٔرِو شیئر، أسۍ ترٛاوو اَمہِ گاڑِ ہُنٛد فوٹو تہِ، تہٕ یوٚتَن یہِ گٲڑۍ لگہِ، اَسہِ کٔرۍتو مہربٲنی تہٕ مہربٲنی کٔرِتھ اطلاع۔ أسۍ چھِ سیبُک پٮ۪ٹھ جناب۔ دوستو، آپ نے اس ویڈیو کو دیکھا، یہ بھائی کیسے رو رو کے مدد مانگ رہا ہے ہم سے۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلی ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔